إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ اَوَے چھُنہٕ صحابہٕ صٲبو سوال کوٚرمُت یہِ کینٛہہ۔ صحابہٕ صٲبو چھُنہٕ سوال کوٚرمُت کینٛہہ۔ ابو بکر صدیقن فرموو نہٕ فاروق اعظمس، اگرے نبی صٲبن فرموو اوائلی اوقاتن منٛز، ابتداہس اندر، شروعاتن منٛز، ییٚمہِ ساتہٕ أسۍ آیہِ یور، پتہٕ ٲسۍ یِم گام، یِم دوٗرِ دراز علاقہٕ یِوان خانٛدر کرنہٕ خٲطرٕ، یا أسۍ ٲسۍ مہاجر، اَسہِ پیوٚو خانٛدرُک ضروٗرت۔ نبی صٲبن فرموو، وَلہ کٔرِو مسجد منٛزٕے، کینٛہہ نہ چھُنہٕ۔ مغز چھا؟ اہن حظ۔ کٔرِو مسجد منٛزٕے۔ کٲنٛسہِ اوس فتوا، أمِس تہِ مسجد منٛزٕے۔ کٲنٛسہِ اوس سزا دیُن، أمِس تہِ مسجد منٛزٕے۔ کتھ مسجد؟ مسجد نبوی۔ یتھ ؤنِو۔ مسجد نبوی۔ ہٲیِو نا خدا تۄہہِ بار بار بیٚیہِ۔ آمین۔ کۄس مسجد؟ مسجد نبوی۔ مسجد نبوی منٛز أمِس تہِ فتوا۔ کٲنٛسہِ اوس سزا دیُن، أمِس تہِ فتوا۔ کٲنٛسہِ اوس کینٛہہ دیُن، کانٛہہ قانوٗن بناوُن، أمِس تہِ مسجد نبویَس منٛز۔ یوٚتانۍ وارٕ وارٕ سٹیبل گٔے صحابہٕ صٲب، صحابہٕ صٲبو بنٲوۍ مکانات، صحابہٕ صٲبو بنٲوۍ رہائش گاہ، توٚتانۍ فرموو رسول خداین، اجعلوا النکاح فی المساجد، کینٛہہ نہ چھُنہٕ پرواے۔ بیٚیہِ تہِ اگر کُنہِ جایہِ مسجد بنے، تٔتۍ کٔر وٕنہِ، کیٛازِ صحابہٕ صٲب ٲسۍ پننہِ گرٕ کھۄتہٕ دِوان ترجیح مسجدنٕے۔ پتہٕ ییٚمہِ ساتہٕ رہائش گاہ بنے، مکانات بنے، صحابہٕ صٲبو کٔر ترقی، صحابہٕ صٲبن آو زٔمیٖن دِنہٕ۔ پتہٕ کٔر نہٕ کٲنٛسہِ صحابہٕ صٲبن نکاحٕچ مجلس مسجدِ منٛز۔ ہاں، دعویٰ چھُ، عرب و عجم تہِ دعویٰ، کٲنٛسہِ صحابہٕ صٲبن چھَنہٕ نکاحٕچ مجلس مسجدِ منٛز کٔرمٕژ۔ کُنہِ جایہِ چھُنہٕ ہٲوِتھ۔ مسلک، وۄنۍ گٔے مسلک، وۄنۍ گٔے مسلک، امام ابو حنیفہ سُنٛد مسلک، امام شافعی سُنٛد مسلک، امام احمد ابن حنبل سُنٛد مسلک، امام مالک سُنٛد مسلک، امام جعفر سُنٛد مسلک، امام عبداللہ عمر بن عبدالعزیز سُنٛد مسلک، یِم سٲری مسالکو منٛز چھُنہٕ کٲنٛسہِ صاحبن، اہلِ بیتو منٛزٕ، صحابہٕ صٲبو منٛزٕ، تابعینو منٛزٕ، تابع تابعینو منٛزٕ، اولیاء کرامو منٛزٕ تا حضرت محمد المصطفیٰ سٕنٛدِ ابوبکر صدیق سٕنٛدِ پٮ۪ٹھٕ تا سانٮ۪ن عٲلمن تام کٲنٛسہِ مسجد منٛز کوٚرمُت نکاح۔ اگر سنت آسہِ ہے، مسجد پٮ۪ٹھ آسہِ ہے نکاح کرُن صحیح، وٕنکٮ۪س آسہِ ہے مسجد حرام بٔڑۍ بٔڑۍ، ؤری کِس ؤریَس آسہِ ہے۔ اہن حظ۔ مسجد نبوی آسہِ بٔڑۍ بٔڑۍ، یِم ٲٹھِ ٲٹھِ پھِرِ گٔے مسجد نبویَس اندر زیارت کرنہِ، چاہے عمرس گٔے یا حجس گٔے، مسجد حرامس منٛز گٔے، کانٛہہ ونہِ نہٕ، کانٛہہ حٲج ونہِ نہٕ، عمرہ کرن وول ونہِ نہٕ، مےٚ حظ وٕچھ تتہِ مسجد منٛز نکاح پران۔ کھکھرِ کڑان تٔمِس گورنمنٹ تتیُک انتظامیہ۔ مسجد یہِ اوس تمی ساتہٕ۔ نکاحن چھُ شوٗب، شبِ قدرِ ہٕنٛز شوٗب، یہِ گژھِ گرِ آسٕنۍ۔ کُنہِ جایہِ ونہِ نہٕ کانٛہہ سون، ینہٕ پٮ۪ٹھ اسلام بالادستی گٔے بُلند، اسلام گوٚو برپا سانہِ کٔشیٖرِ منٛز، تا از تام ونہِ نہٕ کانٛہہ کُنہِ یتھ جامعس، سٲنِس جامعس منٛز کیٛاہ آو نکاح پرنہٕ مسجدِ منٛز۔ یوٚتام عٲلِم ٲسۍ، وۄنۍ چھُنہٕ پرواے کینٛہہ، وۄنۍ ہیٚکہِ کینٛہہ تہِ گٔژھِتھ۔ اس لیے گژھِ کوٗشِش کرٕنۍ گرِ کرٕنۍ نکاحٕچ مجلس۔ تۄہہِ گوٚو بوزُن؟ اہن حظ۔ یُس ونان آسہِ، یہِ چھُ سنت، یہِ چھُ صحیح، تٔمِس گژھِ ونُن ابوبکر صدیق سٕنٛدِ پٮ۪ٹھٕ حسن بصریَس تام، گوٚو تابعین۔ تتہِ پٮ۪ٹھٕ ابو حنیفہ، یِم مےٚ گٔنٛزرٲوۍ۔ پتہٕ امہِ پتہٕ غوث الاعظم حضرت امیر محبوب العالم، سون جدِ پاک خواجہ رفیقی، یعقوب صرفی، شیخ العالم، یِمو ساروی منٛز دِ مےٚ ابوبکر صدیق سٕنٛدِ پٮ۪ٹھ دِ مےٚ ہٲوِتھ کتٮ۪تھ آو پرنہٕ مسجد منٛز نکاح۔ پٔرِن پرواے چھُنہٕ کینٛہہ، جایہِ ہُنٛد مُصیٖبت چھُ آسان کٲنٛسہِ، مگر گوٚژھ آسُن گری نکاح۔ ییٚلہِ نہٕ کانٛہہ وَنہِ مسجد منٛز چھُے ثواب، نہ، مسجد منٛز چھِ سارے کتھ ثوابٕے، مگر یہِ نہٕ کانٛہہ وَنہِ وَلہٕ گرِ کھۄتہٕ چھُے ثواب، نہ۔ کٲنٛسہِ صحابہٕ صٲبن چھُنہٕ مسجد منٛز پوٚرمُت نکاح۔ چھِ لۄکٕٹ کتھا یتھ پٮ۪ٹھ وَنُن۔ اللہ تعالیٰ کٔرنو رحمت و عنایت عطا۔ آمین۔ اللہ تعالیٰ کٔرنو دین دنیا عطا۔ آمین۔ اتی آو سہل ابن سعید ساعدی رضی اللہ تعالیٰ عنہ۔ کُس صاحب گوٚو؟ یہِ گوٚو امام ابو حنیفہ سۭتۍ کوٚر ملاقات۔ یہِ گوٚو صحابہٕ صٲبا، أمِس کٔر خداین وٲنٛسہِ برکت۔ أمۍ وُچھ، امام ابو حنیفن وُچھ یہِ تہِ۔ ژور چھِنہ وٕچھمٕتۍ امام ابو حنیفہ۔ سٲری پٔرِو رضی اللہ عنہ۔ کُس صاحب؟ امام ابو حنیفہ سُنٛد سۄ شوٗب، ییٚمۍ صحابہٕ صٲب وٕچھ۔ یہِ شوٗب چھَنہٕ کٲنٛسہِ، نہ امام بخاری، نہ امام مسلم، نہ امام ترمذی، نہ امام احمد بن حنبل، نہ امام شافعی، کٲنٛسہِ چھَنہٕ یہِ شوٗب، یہِ نزاکت، یہِ کالٹی، یہِ صفت، یُس امام ابو حنیفس چھُ۔ کیازِ أمۍ کوٚر ملاقات براہ راست تِمن صحابن سۭتۍ، یِمو صاحبو وُچھ حضرت محمد مصطفیٰ۔ سٲری پٔرِو صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ فشکا الیہ الفقر وضیق العیش او المعاش۔ دوٚپُن، کیٛاہ حض غُربت ہا یا رسول اللہ؟ تنگی ژۄپٲرۍ، قرضے کھسان تہٕ نکھٕ چھُنہٕ وسان کِہیٖنۍ۔ ضیق المعاش، کِہیٖنۍ چھُنہٕ، پونٛسَے چھُنہٕ یا رسول اللہ۔ پونٛسَے نہ حض چھُنہٕ یا رسول اللہ۔ فرمووُس نبیَن، وَلہٕ بہٕ یِمَے وظیٖفہٕ۔ نبی تہِ چھُ کرناوان محنت، خۄدا تہِ چھُ کرناوان محنت۔ نتہٕ چھَنہ خبر، نبی صٲب اگر ییٚژھِ سۄن بناوِ یَتھ کنہِ پہاڑس، چھَو پژھ؟ اگر نہٕ پژھ چھَو، حضرت عائشہ یَس پرٛژھِو، عائشہ، ان اردت لصارت هذه الجبال ذهبا۔ عائشہ، اگر بہٕ یژھٕ، پتہٕ پتہٕ آسی مےٚ یہِ کوہِ اُحد سۄن بٔنِتھ۔ کیٛاہ بٔنِتھ؟ سۄن بٔنِتھ۔ مےٚ کوٚر خۄدایَس، فرموو مےٚ، نہ، مےٚ چھُنہٕ ضروٗرت۔ مگر اتٮ۪ن کرنووُن سہل ابن سعد ساعدی محنت۔ فرمونس، اذا دخلت منزلک فسلم۔ ییٚلہِ گرٕ آسکھ اژان، ژٕ ٲسۍ پران، السلام علیکم ورحمۃ اللہ۔ پٔرِو۔ السلام علیکم ورحمۃ اللہ۔ ان کان فیہ احد او لم یکن فیہ احد۔ تتہِ پتہٕ کُٹھِس منٛز ٲسۍتن یا مت ٲسۍتن۔ ثم سلم علی۔ امہِ پتہٕ ٲسۍ کران سلام مےٚ۔ سبحان اللہ۔ کٲنٛسہِ صحابہٕ صٲبن کوٚر نہٕ عرض، سہل بن سعدن کوٚر عرض، کیٛاہ اَسہِ ہے، تُہۍ، یہِ چھا کائناتس خٲطرٕ تہٕ تُہۍ کتہِ تہٕ کائنات کتہِ؟ یہِ چھا کٔشیٖرِ ہٕنٛدِس تہِ کرُن یا رسول اللہ؟ تۄہہِ آسیو پردٕ ترٛوومُت، نہ یِم بیکل سوال مہ ٲسۍ تِم کران۔ ووٚن نا مےٚ گۄڈَے، نہٕ کانٛہہ وَنیو سوال کرن وول چھُ آسان مُڈٕ، کوٚنٛد ذہن، ڈل۔ تُہۍ مہ گٔژھِو أمۍ سٕنٛدِ انگریزی لیکھنَس کُن۔ یہِ گٔے کالِفایڈ، چھِ أمۍ امتحانات کٔرمٕتۍ، اختبارات کٔرمٕتۍ۔ اکھ ان پڑھ اکھ آسہِ، ییٚمۍ نہٕ ژوٗرمہِ جمٲژ تہِ آسہِ پوٚرمُت۔ ژٕ بوزکھ تٔمِس نِش عظمتِ محمد مصطفیٰ، ژٕ بوزکھ عربیَس منٛز۔ شمائل شریف چھُ مےٚ ان پڑھس نِش بوٗزمُت۔ شمائل مقدس، شمائل زٲنِوٕ؟ نس کِژھ چھےٚ، أچھ کِژھ چھےٚ، یہِ گٔے شمائل۔ چھِنہ ونان کٲنٛسہِ پَرسا شمائل نبوی، پَرسا نبی سُنٛد شمائل۔ یہِ اوس پَران زانوِ مُبارک کیُتھ اوس، سرِ مُبارک کیُتھ اوس، بظٲہِر۔ زَکَنہِ مُبارک کوتاہ زیوٗٹھ اوس، بِنایہِ مُبارک کیُتھ اوس، اَتھ وَنان شمائل۔ یِم ٲسۍ پَران اَن پَڑھ لوٗکھ بظٲہِر، ٲسۍ نہٕ تِم اَن پَڑھ کینٛہہ۔ سلم علی، ییٚلہِ گرٕ آسکھ اژان، اَمہِ پتہٕ ٲسۍ پران مےٚ پٮ۪ٹھ سلام۔ کیٛاہ؟ سلام۔ کس پٮ۪ٹھ؟ أتی ٲسۍ پران، السلام علیک یا رسول اللہ۔ أزیُک ڈل انسان چھُنہٕ، کوٚنٛد ذہن انسان چھُنہٕ مسجدِ منٛز پران۔ مسجدِ اسوُن کوٚر سلام، کوٚر حُکم نبی صٲبن، مسجدِ اسوُن پٔرِو سلام مےٚ پٮ۪ٹھ، یعنی نبی صٲبس پٮ۪ٹھ۔ وۄنۍ کران ییٚتٮ۪ن سہل ابن سعید سعدیَس فرماوان، ژٕ اگر پونٛسہٕ چھُے نہٕ کٕہٕنۍ، رۄپیہِ چھے نہٕ کٕہٕنۍ، وظیٖفہٕ دیُتُس نبی صٲبن۔ صلی اللہ۔ ثم سلم علی، سلم گوٚو سلام پرُن، علی گوٚو مےٚ پٮ۪ٹھ۔ ؤنِو، ہُہ چھُ ناخواندٕ کوٚنٛد ذہن پران، ییٚلہِ وۄنۍ پری، تیٚلہِ پری درود ابراہیم۔ کیٛاہ پرِ؟ درود ابراہیم۔ أمِس چھَنہٕ چٲرِس خبر کہِ أمِس چھُنہٕ کٲنٛسہِ مولوی تھاو، مولوین سۭتۍ ییٚلہِ آسہِ ہے، تیٚلہِ کَتہِ آسہِ ہے چور؟ عٲلمَن سۭتۍ ییٚلہِ آسہِ ہے، تیٚلہِ کَتہِ آسہِ ہے چور؟ نبی صٲبَن فرمو، مولوین سۭتۍ بِہِو، عٲلمَن سۭتۍ بِہِو، قرآن خوانَن سۭتۍ بِہِو، زانو یہِ زانو۔ ترمذی شریفَس منٛز حدیث مبارک، مسلم شریفَس منٛز تہِ چھُ حدیث مبارک، زانو سے زانو ملاو، أمۍ سُنٛد نوٗر، أمۍ سُنٛد علم تَریو۔ وۄنۍ چھُنہٕ أمِس سُہ کِہیٖنۍ، کٲنٛسہِ چھُنہٕ عام امام صٲبَن تہِ أمِس ووٚنمُت۔ ہیا، اتھ منٛز ہا چھنہٕ سلامٕے، کوٚنٛد ذہنا۔ درود ابراہیمس منٛز کِنہٕ سلامٕے؟ خدا چھُ فرماوان، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اے مومنو، اے مومنو، درود پٔرِو، درود پٔرِو۔ بیٚیہِ پٔرِو سلام، سلام۔ بیٚیہِ پٔرِو سلام۔ سلموا تسلیما۔ چھُ گرامر، تَتھ نہٕ زیادٕ فِکرِ۔ اَتھ چھِ وَنان، یِتھ پٲٹھۍ وَنو وۄنۍ اُردوَس منٛز، مارو مارنے کی طرح، کھاؤ کھانے کی طرح، گوٚو اَتٮ۪ن چھُ گۄڈٕ تیزٕے پَہَن۔ یہِ چھُ یِوان عربیَس منٛز محاورٕ، سلموا تسلیما، سلام پڑھو سلام پڑھنے کی طرح۔ ؤنِو۔ سلام پڑھو سلام پڑھنے کی طرح۔ کیٛاہ گوٚو؟ تَتہِ ہُمِس فِکرِ، اگر کٲنٛسہِ انگریزی تہِ آسہِ پوٚرمُت، تٔمِس چھُ پَتہ کہِ اَتھ چھُ وزن واریاہ۔ چلو چلنے کی طرح، یعنی بٮ۪مار سٕنٛدۍ پٲٹھۍ پَکھ۔ یِم چھِ محاورات، یِتھَے کٔنۍ چھُ خۄدا فرماوان قرآنِ مجیدس اندر۔ یعنی اَتٮ۪تھ کوٚرُکھ وۄنۍ سلام پڑھنے کی طرح کیٛاہ گوٚو؟ اَتٮ۪ن پوٚرُکھ لقبہٕ سان پٔرِتھ۔ اَتٮ۪ن کیٛاہ گوٚو؟ لقبہٕ سان۔ نہ، اَتٮ۪ن پٔرِو کرٛٮ۪کھ دِیِو سلام علیکم۔ نہ، اَتٮ۪ن گوٚو سلام پٔرِو تسلیماً لقب ہٮ۪تھ۔ أسۍ ہیٚچھنٲوۍ مرہوٗنِ مِنت چھِ أسۍ حضرت امیر کبیر، میر سید علی ہمدانی رحمہ۔ بانی اسلام فی کشمیر، founder of Islam in Kashmir، حضرت میر سید علی ہمدانی۔ أمۍ ہیٚچھنٲوۍ أسۍ سدا سلام۔ أسۍ ناخواندٕ، أسۍ کُن ذہن، اَسہِ گوٚو ذہن خبردار۔ أسۍ چھِ پران سدا سلام، السلام علیک یا خلیل اللہ، الصلاة والسلام علیک یا صفی اللہ، الصلاة والسلام علیک یا اکرم خلق علی اللہ، الصلاة والسلام علیک یا سید الانبیاء۔ اے نبیَن ہٕنٛدۍ سردار سلام، اے مرسلن ہٕنٛدۍ امام سلام، اے کائنات کے امام سلام، اے سانہِ سردار سلام۔ توے خدا فرماوان تسلیماً، کیٛاہ فرماوان؟ تسلیم۔ اوے فرمووُکھ سہل ابن سعد ساعدیَس فرمووُکھ، پونٛسہٕ اگر نَے چھُے، کیٛاہ فرمووُس نبیَن؟ ژٕ آسکھ گرِ پران سلام۔ قل فعل رجل، سہل ابن سعدیَن ییٚلہِ یہِ عمل کٔر اَتھ پٮ۪ٹھ، یہِ آو اورٕ اَکہِ ہفتہٕ۔ ؤنِو۔ اَکہِ ہفتہٕ۔ رد اللہ علیہ الرزق حتی افاض علی جیرانہ و اقربائہ۔ عرض کوٚرُن، یا رسول اللہ۔ یا رسول اللہ۔ کٔرِو سلام، السلام علیک یا رسول اللہ۔ کٔرِو السلام علیک یا رسول اللہ۔ افاض، انی افیض، ارد اللہ علی رزقہ، انی افیض علی جیرانی و اقربائی۔ مےٚ چھُ وۄنۍ تیوٗت، یا رسول اللہ، صلی اللہ علیہ وسلم۔ بہٕ ہسا چھُس ہمسایس ونان، وۄنۍ پونٛسہٕ ما چھِ ضروٗرت؟ سبحان اللہ۔ جیران گٔے ہمسایہِ۔ عربی لفظ ہیٚچھِو، ییٚلہِ مےٚ نِش پتہٕ کٔمِس نِش؟ تیٚلہِ کتہِ ہیٚچھِو؟ کُنہِ جایہِ ہیٚچھِو۔ جیران، جیار چھِ ونان عربی زبٲنۍ منٛز ہمسایس، قرٲنی لفظ چھُ، سورہ کہفس منٛز تہِ چھُ۔ امیُک جمع گوٚو پلورل جیران، نیبرس۔ نیبرس۔ قریب چھِ ونان عربی زبٲنۍ منٛز رشتہٕ دارس۔ امیُک جمع چھُ اقربا، کِتھ اینڈ کِن، رشتہٕ دار۔ کیٛاہ کوٚرُن عرض؟ اننی افیض علی جیرانی و الی اقربائی۔ بہٕ چھُس وۄنۍ رشتہٕ دارن ونان، بہٕ چھُس وۄنۍ رشتہٕ دار۔ ہے، کینٛہہ ما چھُ ضروٗرت؟ پونٛسہٕ ما چھُو ضروٗرت؟ یوٗت حظ سوٗزُم خۄدایَن، یا رسول اللہ۔ صلی اللہ۔ نبی سٕنٛدِ اقبال، پروردگار رزق نگران، آمین۔ صحت مندی۔ آمین۔ صلی اللہ علیک یا رسول اللہ۔